کوئی شک ہی نہیں تھا کہ اللہ کے رسول صلی اللہ علیہ وسلم انسان ہیں، کبھی شک پیدا نہیں ہوا۔ اسی وجہ سے جب انتقال ہوا، کسی نے یہ نہیں کہا کہ نور ہیں، اوپر چلے جائیں گے، ہم رکھ کے دیکھتے ہیں۔ کہا کہ کیا ہے، قبر کھودنے کی تیاری کرو۔ کا عقیدہ نہیں ہے، بلکہ رسول صلی اللہ علیہ وسلم کے بارے میں قرآن حکیم ہمیں تعلیم دیتا ہے۔ سورۃ کہف ہے، آخری آیت ہے، قل، اے نبی کہو، انما انا بشر مثلکم، میں تمہارے جیسا انسان ہوں۔ اللہ کے نبی کے بارے میں یہ عقیدہ رکھ۔ محمد رسول اللہ کو اپنے نور سے پیدا کیا ہوتا تو محمد رسول اللہ کو بھی نہیں کھانا چاہیے تھا، نہیں پینا چاہیے تھا۔ اللہ کی بیوی نہیں ہے تو محمد رسول اللہ کی بیوی نہیں ہونی چاہیے تھی۔ یہ تو بھائی۔ یہن پیو تۄہہِ مانٕنۍ، ابو جہل اینڈ کمپنی ووٚن میٲنۍ نبیَن، بہٕ چھُس تۄہہِ ہیوٗ بشر۔ ووٚن نا؟ قرآن چھا؟ بوٗزتو وۄنۍ، پٔکۍتو وۄنۍ برونٛہہ۔ ییٚلہِ وۄنۍ ابو جہلس حضوٗرن ووٚن، أمِس ما اوس ہدایت تہِ نصیٖبسٕے؟ أہنٛزِ پارٹی اوس نہٕ ہدایت تہِ نصیٖبسٕے۔ یِمو کٔر أتھۍ تھپھ۔ یِمو کٔر أتھۍ تھپھ۔ ہے، أمے ووٚن پانے، بہٕ چھُس تۄہہِ ہیوٗ۔ بے شک۔ ہے، ووٚن پانے، بہٕ چھُس تۄہہِ ہیوٗ۔ یِمو رٔٹ یِہوٚے کَتھ۔ ووٚنُن کیٛازِ؟ ہاے، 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 ہاے۔ ووٚنُن کیٛازِ؟ تَتھ سَنے نہٕ۔ کینٛہہ۔ عمداً قصداً ژھُنُکھ سُہ پَتھ کُن۔ کۄس ہن رٔٹِتھ؟ ہے، حضوٗرے ووٚن پانے، بہٕ چھُس تۄہہِ ہیوٗ۔ اور یِہوٚے روِش پٔچ برونٛہہ برونٛہہ۔ بے شک۔ یِہوٚے طریٖقہٕ پوٚک برونٛہہ برونٛہہ۔ ابو جہل کمپنی پکنٲو یہِ رژھا رژھا برونٛہہ۔ تِمن یِم سمکھیمٕتۍ آسن، تِمو آسہِ تِمن نِشے کران۔ یہِ نبیَن ووٚن پانے، بہٕ چھُس تۄہہِ ہیوٗ۔ پٔکِو برونٛہہ، یہِ سلسلہٕ روٗد پکان۔ تِمو ووٚن پننٮ۪ن، تِمو ووٚن پننٮ۪ن، تِم روٗدۍ پننٮ۪ن پننٮ۪ن ونان، حضوٗرو ووٚن پانے، بہٕ چھُس تۄہہِ ہیوٗ بشر۔ ؤنِو، یہِ سلسلہٕ ووت کٔشیٖرِ۔ بے شک۔ بے شک۔ میں نے جو بات سمجھائی، کوشش کرو اس پر غور کرو۔ حضوٗرو ووٚنا بہٕ چھُس بشر۔ کٔمِس؟ ابو جہلس۔ تٔمۍ پکنووا برونٛٹھ۔ بے شک۔ دپ أمِس چھُنہٕ ووٚنمُت۔ انکار ما چھُ اَتھ؟ قرآن چھُ گواہ۔ أمِس چھُنہٕ ووٚنمُت۔ أمۍ ییٚلہِ برونٛہہ، برونٛہہ، برونٛہہ پکنو، یہِ پکان، پکان، پکان ووت اَتھ کٔشیٖرِ کِنہٕ کِہیٖنۍ نہٕ؟ بے شک۔ آز تہِ چھِ اکھ جماعت ونان، نبی چھُ اَسے ہیوٗ۔ استغفر اللہ۔ ونان چھا کِنہٕ بہٕ چھُس یہِ ہوٲیی کتھ ونان؟ بے شک۔ ونان چھا؟ بے شک۔ بلکہِ دپان، یِژٕے چھِ فرق، تٔمِس آیہِ وحی، اَسہِ آیہِ نہٕ وحی کینٛہہ۔ یِہن تہِ چھِ ونان، ممبرن پٮ۪ٹھ کھٔسِتھ بے شرم مولوی۔ استغفر اللہ۔ اَسہِ چھَنہٕ وحی یِوان۔ مگر پیش کۄس آیت کران؟ ہاے شاباش، ہاے شاباش۔ قل انما۔ نبی صٲبنِس بشریتس پٮ۪ٹھ آیت کۄس پیش کران؟ سۄے آیت یۄس میٲنۍ نبیَن کمن ووٚن؟ کٲفرن۔ تو پتہ چلا انکار نہیں ہے۔ یہِ ونن نبی چھُ اَسہِ ہیوٗ بشر، انکار مت کرو۔ دپان ٲسۍ، آ، پوٚز چھُکھ ونان۔ بے شک۔ مگر یاد رکھ لینا، تیری بولی صدیق سے نہیں ملتی ہے، تیری بولی ابو جہل سے مل جاتی ہے۔ بے شک۔ اللہ اکبر۔ اللہ اکبر۔ جنتی، جنتی۔ یا رسول، یا رسول، یا رسول، یا رسول، یا رسول، یا رسول۔ جزاک اللہ۔ ماشاءاللہ، تۄہہِ چھا مےٚ کُن؟ بے شک۔ تھکاوٹ ما آیہِ؟ نہ حض۔ بور ما گٔے؟ کتھ سمجھ یِوان؟ حضوٗرو چھا ووٚنمُت بہٕ چھُس بشر؟ ہاے شاباش۔ مگر کمن؟ کٲفرن۔ ابو جہل اینڈ کمپنی۔ دپ ووٚنمُت چھُ۔ قرآن چھا گواہ؟ انکار ما؟ بس۔ ووٚنمُت چھُ۔ مگر ابو جہلن پکناو یِہوٚے کتھ برونٛہہ۔ مۄکلے۔ یِم بشر بشر کی بولی بولن، ٹینشن گژھِ نہٕ ہیوٚن۔ دپان گژھِ، "او، یہ بولی ہمارے ابو بکر کی نہیں ہے، ابو جہل کی۔ یہ بولی ابو جہل کی ہے۔" بے شک۔ کیازِ نبیَن چھُ أمۍ سٕے ووٚنمُت تہٕ کیازِ ووٚننس تہِ تہِ کوٚر مےٚ بیان۔ مگر صدیق اکبرس کیٛاہ ووٚن؟ ایکم مثلی۔ سبحان اللہ۔ اے، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ صدیق اکبرس ووٚن میٲنۍ نبیَن پانے، لم یعرف سوی اللہ۔ سبحان اللہ، سبحان اللہ۔ ابو بکر، مجھے رب کے بغیر کوئی نہیں پہچانتا ہے۔ سبحان اللہ۔ حقیقت اللہ کے سوا کسی کو معلوم نہیں ہے۔ ؤنِو ابو بکر صدیق سٕنٛز پارٹی ؤنۍ نا یِہوٚے کتھ؟ تو جواب دے دو، تِمو آسہِ نا یِہوٚے کتھ پکنٲومٕژ برونٛہہ؟ او کیا نہیں بول رہے سبحان اللہ؟ سبحان اللہ۔ تِمو آسہِ نا یِہوٚے کتھ پکنٲومٕژ برونٛہہ؟ بے شک۔ تِمو ووٚن نا تابعیٖنن، تبع تابعیٖنن، اولیاءن، علماہن؟ بے شک۔ اولیاء کرامن منٛز ووٚن نا شاہ ہمدانس یی؟ شاہ ہمدانن ؤنۍ کٲشرٮ۪ن یِہوٚے باتھ، علمدارن ؤنۍ یِہوٚے کتھ، محب العالمن ؤنۍ یِہوٚے کتھ، حضرت جمال الدین بخاریَن ؤنۍ یِہوٚے کتھ، یۄس کتھ نبی کریمن صدیق اکبرس بٲو، یۄس کتھ نبی کریمن شاہ ولایتس بٲو، یۄس کتھ رسول کریمن سارنٕے صحابن بٲو، سۄ کتھ وٲژ ولین ہٕنٛدۍ ذٔریعہٕ اسہِ نِش۔ اسی لیے ہم کہتے ہیں، نبی بشر ضرور ہے، لیکن ہم جیسا انسان نہیں ہے۔ اور یِمن سارنٕے اولیاءن کٔر ترجمٲنی یتھ دورس اندر، یتھ دورس منٛز بشر بشر کی رٹ لٔگۍ وننہِ، اعلیٰ حضرت کھڑے ہو گئے۔ سبحان اللہ! نعرہ تکبیر! نعرہ رسالت! نعرہ رسالت! فیضان اعلیٰ حضرت! اور یِمن سارنٕے اعلیٰ حضرت! مسلک اعلیٰ حضرت! شیر رضا! اور یِمن سارنٕے اہل سنت والجماعت یۄس 1400 ؤری پٮ۪ٹھ بوٗلۍ آیہِ۔ اللہ۔ کٕہٕنٛدِ طرفہٕ؟ صحابن ہٕنٛدِ طرفہٕ۔ تھوڑا بڑِ ؤنِو سٲری۔ کٕہٕنٛدِ طرفہٕ؟ 1400 ؤری پٮ۪ٹھ جو بولی آ گئی، أتھۍ بولہِ ہیٚژیاو کرُن انکار غٲرو، دَپیٛاکھ نبی بشر۔ کیٛاہ دَپیٛاکھ؟ بولو، بولو۔ نبی بشر ہے۔ ابو بکر صدیقس دوٚپُن، بہٕ ہا چھُس انسان، مگر تۄہہِ ہیوٗ نہٕ کینٛہہ۔ اللہ۔ یہی بولی جب آگے بڑھی، اتھ ہیوٚت زور کرُن غٲرو، دوٚپُکھ نبی نہیں، نور نہیں، وہ نہیں، یہ نہیں، ہم جیسا انسان ہے۔ اعلیٰ حضرت کھڑے ہو گئے، اللہ کی سر تا بقدم۔ سبحان اللہ۔ اللہ کی سر تا بقدم شان ہے یہ، انسان نہیں، انسان وہ انسان ہے یہ۔ سبحان اللہ۔ داؤدی، داؤدی، داؤدی۔ سنو۔ داؤدی، داؤدی۔ سنو۔ داؤدی، داؤدی، ہم تمہارے ساتھ ہیں، ہم تمہارے ساتھ ہیں، ہم تمہارے سنو، سنو دیوانو۔ اللہ کی سر تا بقدم شان ہے یہ، انسان نہیں۔ انسان، مگر وہ انسان ہے یہ۔ سبحان اللہ۔ دَپان اعلیٰ حضرت، أمِس ہیوٗ انسانٕے چھُنہٕ کانٛہہ انسان، تیُتھ انسان چھُ یہِ۔ تُہۍ وٕچھِو، دۄشوَے چیٖز کٔرِو یَتھ منٛز بیان۔ یہِ تہِ مونُن نبی چھُ انسانٕے۔ یہِ تہِ مونُن نبی چھُ، مگر أتھۍ مصرعس منٛز کوٚرُن یہِ تہِ بیان، نبی چھُنہٕ اَسہِ ہیوٗ انسان کینٛہہ۔ سبحان اللہ۔ وۄنۍ دٔپِو تُہۍ، یہِ کیٛاہ مطلب گوٚو، انسانٕے چھُ مگر اَسہِ ہیوٗ؟ وقتٕچ چھَم نہٕ یَپٲرۍ کہِ وۄنۍ گُنجٲیِش کینٛہہ، بیٛاکھ پروگرام چھُ واریاہ دوٗر واتُن ویجبیٲرۍ علاقس، لیکن 2 منٹ نِمہٕ تُہُنٛد جلدی منٛز، اگر محبت سان تُہۍ دِیِو سبحان اللہ جواب۔ سبحان اللہ۔ أسۍ چھا انسان؟ شاباش۔ نبی؟ نبی چھا انسان؟ بے شک۔ ؤنِو سٲری۔ بے شک۔ مگر اعلیٰ حضرت صٲب دَپان، انسان نہیں، انسان وہ انسان ہے۔ انسانس اندر چھُ خوٗن۔ نبی پاکس اندر تہِ چھُ خوٗن۔ ؤنِو چھا کِنہٕ کِہیٖنۍ؟ بے شک۔ دِیِو جواب سٲری۔ اب دیکھیے فرق۔ اگر کٲنٛسہِ خوٗن یی اَسہِ منٛز، یہِ کیٛاہ چھِ اَتھ کران؟ نہ حظ۔ حرام۔ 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 اللہ تعالیٰ، ان اللہ حرم علیکم المیتۃ والدم۔ بے شک، بے شک۔ قرآن دپان، تۄہہِ پٮ۪ٹھ کوٚر اللہ تعالیٰ ہن مردار حرام، والدم، بیٚیہِ کیٛاہ کوٚرُن حرام؟ خوٗن۔ یُس خوٗن پکان چھُ جسمہٕ منٛز نیران چھُ، یہِ ہٮ۪کو نہٕ أسۍ وۄنۍ چٮ۪تھ، یہِ حرام۔ لیکن احد کے میدان میں آؤ۔ سبحان اللہ۔ پتہ چلے گا احمد رضا کیا سنا سمجھا رہے ہیں۔ اللہ اکبر۔ احد کے میدان میں چلے جاؤ۔ حضورس لوٚگ لبہِ مبارکس تیٖر۔ اتھ آو خوٗن۔ لڑان چھُ صحابی، لڑان چھُ، دوٗرِ پیٚیہِ أکِس صحابس نظر، نبی صٲبس لوٚگ تیٖر، یہِ آو دوان دوان، أمۍ روٚٹ نبی سُنٛد وُٹھ ٲسس منٛز، یہِ لوگُن ژُشُن۔ سبحان اللہ۔ ہائے ہائے۔ یہِ وٲٹھ۔ ژٕشُن، ییٚلہِ یہِ ژٕشُن لوگُن، ژٕہن، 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 ژٕہن گوٚو بوٗر واریاہ، ییٚلہِ وُٹھ گوٚو صاف، اتھ روٗد نہٕ وۄنۍ خوٗن نیرنٕچ گُنجٲیش کینٛہہ، وۄنۍ خوٗن رُکیو۔ فرماوان، مےٚ چھُ یہِ ٲسس منٛزٕے، وۄنۍ چھُس سونٛچان، ترٛاوٕ کتہِ؟ اللہ۔ ترٛاوٕ کتہِ؟ ترٛاوٕ کتہِ؟ اللہ اکبر۔ اتہِ چھُ سونٛچان مےٚ، فشربت، میں نے یہ خون رسول پی لیا۔ سبحان اللہ۔ پی لیا۔ میٲنۍ نبیَن فرموو، صحابی، ژےٚ کیٛاہ کوٚرُتھ خوٗنس؟ دوٚپُن، میانہِ نبی، مےٚ حض دَپیٛاو بہٕ ترٛاوٕ یہِ کُنہِ جایہِ، مگر اَتہِ آیَم نہٕ جایی کانٛہہ نظرِ محفوٗظ۔ مےٚ دوٚپ، اگر کُنہِ جایہِ ترٛووُم، قدم ما تھایَس پٮ۪ٹھ کانٛہہ، قدم ما تھایَس کانٛہہ، بے ادبی ما گژھٮ۪م، کھۄر ما تھایَس کانٛہہ۔ مےٚ باسیو نہٕ میانہِ شِکمہٕ بغٲر اَتھ کٕہٕنۍ جاے، اسی لیے میں نے پی لیا۔ اب میرے نبی نے فتویٰ نہیں لگایا، نٮ۪بر کڑ یہِ، قے کر، الٹی کر، توبہٕ کر، خوٗن آ چوتھ، حرام آ چوتھ۔ نہ، نہ، نہ۔ فقال النبی۔ سبحان اللہ۔ میون نبی ووٚن، دوٚپُن، او لوگو سنو، من اراد منکم ان یری رجلا من اہل الجنۃ فی الدنیا فلینظر الی ھذا۔ سبحان اللہ۔ تۄہہِ منٛز یُس اکھ أزکہِ پٮ۪ٹھ گژھان دُنیاہَس منٛز وٕچھان بہٕ چلوُن پکوُن جوانا جنتی۔ فلینظر الیہ، آج کے بعد اس خون پینے والے کو دیکھ لینا۔ سبحان اللہ۔ بولو، بشر ہے؟ انسان ہے؟ بے شک۔ انسان ہے؟ بے شک۔ سنو، میانیو عزیزو، میانیو بزرگو، بول پیشاب، یہِ کوٗتاہ ناپسند چیٖز۔ ؤنِو اَکہِ لَٹہِ۔ چھا؟ اہن حض۔ گنٛدٕ، گلیٖز، ناپسند۔ ٹھیٖک۔ لیکن میرے مصطفیٰ کا بول مبارک۔ سبحان اللہ، سبحان اللہ۔ انسان نہیں، انسان۔ انسان، وہ انسان ہے یہ۔ وہ انسان ہے۔ یہی تعلیم دِوان احمد رضا۔ سبحان اللہ۔ بیہقی حدیث، علامہ جلال الدین سیوطی انان پننہِ خصائص الکبریٰ منٛز بحوالہ بیہقی۔ حضورس ٲس داے خادمہ، راتھ کیُتھ ؤژھ یہِ تھوٚد، أمِس لٔج ترٛیش، اَتہِ اوس نہٕ گرس منٛز ترٛیشہِ ہُنٛد انتظام کِہیٖنۍ۔ اَتہِ اوس حضورس صحت خراب، یِمن اوس آمُت بولِ شریف خٲطرٕ، پیشاب خٲطرٕ بانہٕ تھاونہٕ۔ صحت اوس زیادٕ ناٹھیٖک، یِمو اوس بولِ شریف ترٛوومُت أتھۍ منٛز۔ اَتہِ ؤژھ راتھ کیُتھ داے تھوٚد، أمِس باسے نہٕ کُنٮ۪ن ترٛیشٕے، أمۍ اوٚن یِہوٚے فشرب۔ لگا فتوا، مولوی مفتی۔ وۄنۍ ییٚلہِ صُبحس ؤتھۍ، حضوٗرو دوٚپ، "یہِ بول کٔمۍ نیوٗ؟" اَتہِ گٔے سٲری خاندان وٲلۍ جمع، اَتہِ دَپان سٲری، "مےٚ تہِ نہ حض پَے، مےٚ تہِ نہ حض پَے، مےٚ تہِ نہ حض پَے۔" کنیز آیہِ اُمہِ ایمن، دوٚپُن، "یا نبی اللہ، شربت، میں نے پی لیا۔" سبحان اللہ، سبحان اللہ۔ مےٚ حض چیوٚو، آپ بتاؤ، پیشاب چیوٚن؟ اللہ، وۄنۍ کیٛاہ فتوا گوٚژھ لَگُن، ہاں؟ مگر انسان نہیں، انسان، وہ انسان وہ انسان ہے یہ۔ اعلیٰ حضرت فرماوان، انسان نہیں انسان، وہ انسان ہے یہ۔ أمِس ہیوٗ چھُنہٕ یہِ اِنسانٕے بُتھِ، یِہوٚے اِنسان چھُ نبی۔ أمِس ہیوٗ چھُنہٕ دُنیہُک اِنسانا کٕہٕنۍ۔ اے کنیز اُمہِ ایمن، ژےٚ کیٛاہ چیوٚتھ؟ دوٚپُن، ترٛیش حض لٔج راتھ کیُتھ، مےٚ آو نہٕ کِہیٖنۍ اَتھِ، مےٚ چیوٚو یِہوٚے۔ اب سنو حدیث کے الفاظ، میٛٲنۍ نبیَن فرموو، اُمہِ ایمن جا، جا، میرے بول کی برکتیں اتنی ہیں، قیامت تک جتنی تیری نسل آئے گی، کبھی بھی تیرے اور ان کے پیٹ میں درد نہیں ہوگا۔ ہائے، ہائے، ہائے۔ نعرہ تکبیر، نعرہ رسالت، عشق و محبت، عشق و محبت۔ دیکھو میرے نبی کی شان، دیکھو میرے نبی کی شان۔ آل جموں کشمیر تحریک صوت الاولیاء۔ عزیزان محترم، کیٛاہ ووٚننس، قیامتس تام یِم تہِ نسل یِن کبھی پیٹ میں درد نہیں ہوگا۔ سنو، دوسرا انعام بھی لے لو، اُمہِ ایمن۔ اے نبی، کیا؟ دوٚپنس، تم نے اپنے اوپر جہنم کی آگ کو حرام کر دیا ہے۔ سبحان اللہ۔ انسان نہیں۔ نہیں انسان، وہ انسان۔ وہ انسان ہے یہ۔ قرآن تو بتاتا ہے ایمان انہیں۔ بے شک۔ ایمان کہتا ہے کہ میری جان ہے یہ۔ قرآنٕچ آیت چھا نبی چھُ بشر؟ ایمان اَسہِ۔ مگر ووٚنُن کمن؟ حدیث چھا نبیَن دوٚپ بہٕ چھُس نوے تۄہہِ ہیوٗ؟ ووٚنُن کمن؟ بس قسمت اپنی اپنی۔ بے شک، سبحان اللہ۔ بولی اپنی اپنی۔ وۄنۍ قرآن سۭتی گٔیا گمراہ کِنہٕ کِہیٖنۍ نہٕ؟ بے شک۔ بہٕ یِمہٕ ٲخری کتھِ کُن، اگر تۄہہِ مےٚ کُن توجہ چھُو۔ قرآن سۭتی گٔیا وۄنۍ أڑۍ گمراہ؟ بے شک۔ مےٚ دِژ اکھ آیت، یِژھ دِمہٕ بہٕ خبر کۭژاہ آیتہٕ۔ سبحان اللہ، سبحان اللہ۔ بہٕ دِمہٕ پوٗرٕ ہٲیِتھ، یِم چھِ قرآن کہِ آیاتو سۭتۍ گمراہ گژھان، غلط معنی کٔرِتھ، اَمیُک بیک گراوُنٛڈ بگڑٲیِتھ، اَمہِ کِس شانِ نزولس بگڑٲیِتھ، غلط تشریح تہٕ ترویحات تہٕ ترجیحات کرنہٕ پتہٕ قرآن کی آیاتوں سے ہی گمراہ ہو جاتے ہیں۔ اَمہِ کھۄتہٕ کیٛاہ وَنہٕ وۄنۍ بہٕ؟ عبداللہ ابن عمر رضی اللہ عنہ فرماوان، دپان، مےٚ چھِ مخلوق آسمانس تلہٕ کنہِ تہٕ زمینس پٮ۪ٹھ کنہِ بدترین مخلوق، سۄ مخلوق یتھ خارجی ونان چھِ، تِم نظرِ گژھان۔ تِمن ہٕنٛز بٔڑ بار علامت چھِ یہِ، تِم چھِ تِم آیات یِم اللہ تعالیٰ ہن نٲزِل کرِ کٲفرن، مشرکن تہٕ بُتن متعلق۔ تِمے آیات چھِ یِم چسپان کران مومنن تہٕ خدایہِ سٕنٛدٮ۪ن دوستن۔ استغفر اللہ۔ عبداللہ ابن عمر کی روایت۔ بے شک۔ دپان مخلوق بدترین چھِ یِہے جماعت۔ وۄنۍ یِم کمو منٛز آیتہٕ کڑان قرآن منٛز؟ یِم کمن متعلق آیتہٕ؟ بُتن متعلق۔ بیٚیہِ کافرن، بیٚیہِ مشرکن۔ مگر دپان یِم خارجی چھِ یِمے آیات چسپان کمن پٮ۪ٹھ کران؟ مسلمانن تہٕ اپزن ٹاٹھٮ۪ن پٮ۪ٹھ، مومنن۔ وۄنۍ چھا یِم قرآنٕے پران کِنہٕ کِہیٖنۍ؟ مگر رۄب دَپان، اَمے سۭتۍ چھِ أڑۍ گژھان، اَڑٮ۪ن چھُ میلان۔ سٲری ؤنِو سٲری۔ مگر اولیاہن کیٛاہ چھُ؟ آے شاباش، آے شاباش۔ اولیاہن کیٛاہ؟ اولیاء ما گمراہ، غوث اعظم ما معاذ اللہ گمراہ، محبوب العالم ما گمراہ، باب داؤد خاکی ما گمراہ۔ مےٚ دوٚپ، أزیُک انسان ما بنہِ معیار حقٕچ تہٕ بٲطلٕچ؟ اَسہِ چھُ بٔنِتھ معیار سید جمال الدین بخاری۔ بے شک۔ أسۍ اگر آز معیار بناوو نا حق تہٕ پہچان، اَسہِ ما چھِ کروڑ ہا غلطی؟ آز چھِ غٲر شرعی لُکھ تہِ بنیمٕتۍ ولی گرِ پٮ۪ٹھ بِہتھٕے۔ استغفر اللہ۔ بڑِ بنہِ حقٕچ پہچان، حقٕچ پہچان بنہِ علمدار۔ تلہٕ بڑِ ؤنِو۔ بے شک۔ ہاں؟ یہِ چھَنہٕ مخالفت، یہِ چھَنہٕ لڑٲے، یہِ چھِ حقٕچ کتھ۔ حقُک معیار ہیٚکہِ بٔنِتھ حضرت محبوب العالم۔ متی صاحب۔ سبحان اللہ، سبحان اللہ۔ نعرہ تکبیر، نعرہ رسالت، ہے شان ہماری، ہے شان ہماری، ہے جان ہماری، نہ جھکنے والا، نہ ڈرنے والا، کشمیر کا غازی، امت کا غازی، امت کا غازی، امت کا غازی۔ آل جموں کشمیر تحریک صوت الاولیاء۔ آز تہِ ہٮ۪کو نہٕ أسۍ سُے معیار بنٲیِتھ۔ مےٚ کُن تھٲیزیو توجہ، محبت سان، بس ٲخری کتھ کرٕ بہٕ، سبحان اللہ ؤنِو۔ سبحان اللہ۔ آز تہِ ہٮ۪کو نہٕ أسۍ حقُک معیار سُے بنٲیِتھ یُس دستگیٖر صٲبنہِ تعلیٖم پٮ۪ٹھ وُتران آسہِ۔ یُس محبوب العالم سٕنٛدِ تعلیٖم پٮ۪ٹھ وُتران آسہِ۔ یُس حضرت بابا داؤد خاکی سٕنٛدِ تعلیٖم پٮ۪ٹھ، ہاں، یُس یِہنٛزن تعلیٖماتن پٮ۪ٹھ، یِم نہٕ غٲر شرعی کامہِ کران آسن، یُس حضرت امیر کبیر سٕنٛدِ تعلیٖمات پٮ۪ٹھ، یُس سنتن ہُنٛد یوٗتاہ پابند اوس، یوٗتاہ پابند اوس، یوٗتاہ پابند اوس۔ حضرت امیر کبیرن ییٚلہِ نہٕ 170 دۄہن کِہیٖنۍ کھیوٚو اَکہِ دۄہ۔ سبحان اللہ۔ خلاص المناقب منٛز لیکھان بابا داؤد خاکی، یہِ حظ یہِ نور الدین بدخشی رحمۃ اللہ۔ دپان 170 دۄہ تھٲے حضرت امیرن لگاتار روزٕ، کِہیٖنۍ کھیوٚو نہٕ۔ سبحان اللہ۔ نہ صُبحس نہ شامس، نہ صُبحس نہ شامس، نہ صُبحس نہ شامس۔ سبحان اللہ۔ 170 دۄہ گُزرے۔ پتہٕ کرن پننٮ۪ن مُریٖدن نصیحت، دوٚپنکھ، تُہۍ چھِوا عبادت کران کران تھکان؟ 60 ؤری گٔے شاہ ہمدانس، امیر کبیرس لر ترٛٲیِتھ شۄنٛگنسٕے وٕنہِ۔ اللہ اکبر۔ یہِ چھُ کران نصیحت کُس؟ امیر کبیر کمن؟ پننٮ۪ن مُریٖدن۔ دپان چھُکھ، تُہۍ چھِو تھکان عبادت کٔرۍ کٔرۍ۔ ییٚمِس علی ثانی رضی اللہ عنہس گٔے 60 ؤری لر ترٛٲیِتھ زٔمیٖن پٮ۪ٹھ شۄنٛگنسٕے۔ سبحان اللہ۔ یعنی اگر مےٚ پیٚیہِ تہِ کُنہِ ساتہٕ بِہِتھ بِہِتھٕے یِتھَے پٲٹھۍ، ییٚمہِ سۭتۍ نہٕ وضوٗ پھٕٹان چھُ اِنسانَس کینٛہہ، أچھ ٹُیَم، تھوڑا کوٚرُم آرام، مگر لر ترٛٲیِتھ شۄنٛگُس نہٕ زانٛہہ۔ سبحان اللہ۔ کٔژَن ؤرِیَن؟ ؤنِو، یہِ اوس کران راتس گٮ۪وُن بوزان۔ استغفر اللہ۔ کیا بنایا تماشا اس دین کو؟ مت بناؤ سنیت کو تماشا، خدارا اللہ کے پاس جانا ہے، ان ولیوں کی بارگاہ میں جمع ہونا ہے۔ یہِ اوسا باجہِ وایان راتس؟ بتاؤ، ثابت کر کے دو۔ شاہ ہمدان سٕنٛدۍ دم بھرٕنۍ چھِ آسان کتھ، لیکن ان کی تعلیم پہ اترنا بڑی مشکل بات ہے۔ بے شک۔ 60 ؤرین اوسا شاہ ہمدان باجہِ وایان، رباب وایان، سۄرنٲے وایان، مزامیر وایان؟ جواب دے دو۔ نہیں۔ رٲتۍ راتس عبادت کران۔ بے شک، بے شک۔ 40 ؤرین غوث پاک فجر کِس، کھۄفتن کِس وضوَس پٮ۪ٹھ، عشاء نمازِ ہٕنٛدِس وضوَس پٮ۪ٹھ فجر نماز ادا کران۔ سبحان اللہ۔ یہِ اوسا رٲتۍ راتس غٲر شرعی مجلس مناوان؟ یہِ اوسا راتس گٮ۪وان؟ نہ حض۔ جواب دے دو۔ ہوا کیا اس قوم کو؟ سمجھتے کیوں نہیں ہو؟ اللہ کا خوف بھی نہیں ہو رہا ہے۔ مصطفیٰ کی شریعت کا خاتمہ کیا جا رہا ہے، رسول اللہ کی سنتوں کا خاتمہ ہو رہا ہے، اور ڈونگے اور نقلی اور نقالی کرنے والے پیر ہمارے پیر بن چکے ہیں، اور ہم ان کے پیچھے چل کر کے بڑے بڑے نعرے لگا رہے ہیں۔ جو شریعت کا گلا نعرۂ تکبیر، ہے جان ہماری، ہے جان ہماری۔ جنہوں نے تعلیمات اولیاء کا خاتمہ کر دیا ہے، ان کی تعلیم، ان کی شریعت، ان کی سنت پر پابندی، تعلیم قرآن، تعلیم اسلام، اس کا خاتمہ۔ شاہ ہمدان اوسا 40 ؤرین گٮ۪وان راتس؟ 40 ؤرین، یِمن منٛز 15 ؤری تِم، یِمن منٛز روایت چھُ، أکسٕے پایہِ مبارکس پٮ۪ٹھ اوس کھڑا روزان شاہ حضرت غوث پاک۔ فُل راتس اوس أکسٕے پایہِ مبارکس پٮ۪ٹھ کھڑا روزِتھ کران قرآن پاکس تلاوت۔ سبحان اللہ۔ فُل راتس۔ 60 ؤرین نہٕ لڑے تراوان شاہ ہمدان کتھ پٮ۪ٹھ؟ ہاں؟ اسہِ بنے ژھوٚٹ وتھ، نماز تہِ نہٕ کُنے، روزٕ تہِ نہٕ کُنے۔ یہِ خۄش چھو تہِ کٔرِو، پیٖرس رٔٹِو دامن، تُہۍ وٲتِو انجامس۔ کوٚت؟ جہنمس۔ استغفر اللہ۔ یُس نبی سٕنٛدِ شریعت نٮ۪بر پیٖر آسہِ، یہ یاد رکھنا ہے، قیامت کے دن جواب میں مجھ سے پوچھو گے اور میں جواب دے دوں گا، میں بتاؤں گا۔ یاد رکھنا، یُس غٲر شرعی پیٖرس پتہٕ پتہٕ پکہِ، جہنم کے راستے میں جا سکتا ہے، جنت میں نہیں جا سکتا۔ یاد رکھنا۔ بے شک۔ راستہ جو ہے وہ مصطفیٰ کی شریعت کا راستہ ہے، اسی پر سارے اولیاء چلے ہیں، سارے اولیاء۔ ہاں، شریعت کے پابند جو پیر ہوں گے وہ ہمارے سر کے تاج ہیں۔ بے شک۔ یِم نبی صٲبنہِ شریعتس رٲچھ کرن، اسلامس رٲچھ کرن، اولیاء ہٕنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ پکن، وہ ہمارے دل کی دھڑکن ہے، سر کے تاج۔ اعلیٰ حضرتو چھِ تِم شرٲیِط لیکھمٕتۍ، تِم وٕچھِو تِم چھا کِنہٕ نہٕ۔ اوے چھِ یِمن پیٖرن ژران اعلیٰ حضرت صٲب، مےٚ دیٖزیو معٲفی، اَڑٮ۪ن نہٕ، اَڑٮ۪ن پیٖرن۔ سارنٕے نہٕ۔ اعلیٰ حضرت علیہ رحمہ۔ ہاں؟ ییٚمِس نسبت آسہِ برابر رلان رسوٗلِ کریٖمس سۭتۍ۔ نسبت گژھٮ۪س گۄڈٕ رلٕنۍ۔ نمبر 2 گژھِ نہٕ فٲسق آسُن کینٛہہ۔ فٲسق گژھِ نہٕ آسُن۔ کٔژ چیٖز آیہِ؟ زٕ۔ نمبر 3 گژھِ کم از کم تیوٗتاہ عٲلِم آسُن، یُس یہِ پننہِ ضروٗریاتِ دیٖنٕکۍ مسٲیِل پانے ہیٚکہِ کِتابو منٛز حٲصِل کٔرِتھ۔ ییٚمِس نہٕ وۄنۍ یِتھ پٲٹھۍ تہٕ یِتھ پٲٹھۍ چھَنہٕ پَیی بہٕ کِتھ پٲٹھۍ رَٹہٕ کِتاب، وہ ہمارا پیر کیسے بن سکتا ہے؟ ییٚمِس نہٕ وۄنۍ نمازِ ہٕنٛدۍ فرٲیض، واجبات، سُنتٕے پتہ آسن، کٕمو چیٖزو سۭتۍ چھُ وضوٗ پھٕٹان، تٔمِس چھَنہٕ پَیی۔ پیٖرس چھَنہٕ آسان پَیی، بنیو پیٖر۔ کیسے پیر بن سکتا ہے؟ اور سُنی، اکھ چیٖز تھوٚو یَتھ بڑٕ خطرناک اہم شرط۔ دوٚپُن، یہِ آسہِ کِتاب تہِ پران، یہِ آسہِ علم تہِ پران، أمِس آسہِ دٲڑ تہِ، أمِس آسہِ عمامہٕ تہِ، أمِس آسہِ ٹایٹل تہِ، أمِس آسہِ نقشبندی تہِ، أمِس آسہِ قٲدری تہِ، أمِس آسہِ ہُہ تہِ، أمِس آسہِ یہِ تہِ۔ مگر وۄنۍ وٕچھزیوس اہم چیٖز، سُنی صحیح العقیدہ۔ بے شک۔ یہِ گژھِ اہلِ سُنت آسُن، بیٚیہِ گژھٮ۪س اعتقاد پۄختہٕ آسُن۔ اعتقادس منٛز گژھٮ۪س نہٕ گڑبڑی آسٕنۍ کینٛہہ۔ اگر اعتقادس منٛز گڑبڑی ٲسٕس، اس سے تمہیں کوئی فیض نہیں ملے گا، یاد رکھنا، نہیں ملے گا۔ کتھ چھوا مےٚ کُن سمجھ یِوان؟ بے شک۔ شبیر صٲبن دیُت یپٲرۍ اِشارٕ۔ غٲر شرعی پیٖر۔ کیٛازِ مےٚ چھُ پتہٕ میانٮ۪ن کتھن پٮ۪وان منٛزٕ منٛزٕ جواب دیُن۔ ایسی بات نہیں ہے، أسۍ کرو پیرن مخالفت، لیکن غیر شرعی چھِنہٕ أسۍ ماننہٕ خٲطرٕ تیار۔ یہ کوئی بھی ہو، یہ تلوار کسی پر بھی چل سکتی ہے۔ جو بھی غیر شرعی ہوگا، جو بھی مصطفیٰ کی شریعت کا چہرہ بگاڑے گا، ہماری تلوار اس کے خلاف ہوگی۔ بے شک، نعرہ تکبیر، نعرہ رسالت، آل جموں و کشمیر۔ لہذا تُہۍ چھِوا سٲری مےٚ کُن توجہ تھٲیِتھ؟ صحیح صوٗفی ٲسیا صحابہ کِنہٕ کِہیٖنۍ؟ تیٚلہِ ؤنِو سٲری۔ صوٗفیت ما چھُ أزیُک چیٖز، یہِ کَرُک چھُ؟ دَپ صحابن ہٕنٛدِ زمانہٕ پٮ۪ٹھ۔ مگر صحابن مُتعلق رۄب دبر فرماوان، تراہم رکعا سجدا۔ نبی، یِم چھِ رکوع کرن وٲلۍ تہٕ سجدٕ کرن وٲلۍ آسان۔ یِم چھِنہٕ بے نمٲزۍ آسان۔ والذین یبیتون لربہم سجدا وقیاما۔ دپان یِم چھِ تِم آسان یِم رٲژ